الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهدي الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. قال الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما يخشى الله من عباده العلماء. وقال النبي صلى الله عليه وسلم: إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا أسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. غنیمت زندگی روزیا نہ روزیا، غنیمت زندگی روزیا نہ روزیا۔ پتہٕ موتٕچ خبر روزیا نہ روزیا، پتہٕ موتٕچ خبر روزیا نہ روزیا۔ بہٕ چھُس مسلم کران، چھُس تس عبادت۔ بہٕ چھُس مسلم کران، چھُس تس عبادت۔ خبر جسمس یہِ دم روزیا نہ روزیا، خبر جسمس یہِ دم روزیا نہ روزیا۔ پتہٕ موتٕچ خبر روزیا نہ روزیا۔ نشٲنی چھُس وٕچھان رۄبن کیٛاہ کیٛاہ چھِ تھٲومٕژ۔ نشٲنی چھُس وٕچھان رۄبن کیٛاہ کیٛاہ چھِ تھٲومٕژ۔ خبر چشمن نظر روزیا نہ روزیا، خبر چشمن نظر روزیا نہ روزیا۔ پتہٕ موتٕچ خبر روزیا نہ روزیا۔ بہٕ چھُس دۄہ دِش ونان تس باز میخنا۔ بہٕ چھُس دۄہ دِش ونان تس باز میخنا۔ خبر چھا منتظر روزیا نہ روزیا، خبر چھا منتظر روزیا نہ روزیا۔ غنیمت زندگی روزیا نہ روزیا، پتہٕ موتٕچ خبر روزیا نہ روزیا۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، بیٚیہِ سٕنٛدۍ سانہِ طرفہٕ بے شمار درود و سلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ محترم ریاض صٲب ٲسۍ اسہِ رٕتۍ پٲٹھۍ گاشراوان، اگر أسۍ ونو مقصد حیات، کیازِ أسۍ چھِ زانان اللہ تعالیٰ ہن چھِ أسۍ پٲدٕ کٔرمٕتۍ پننہِ عبادت خٲطرٕ۔ بلکہ شاید بنی اسرائیلُک شخص اکھ اوس، یِہوٚے اوس داندس پٮ۪ٹھ سوار سپدِتھ أمِس لایان، مار پیٖٹ کران۔ یہِ داند لوٚگ أمِس وننہِ، بہٕ چھُس نہٕ سوارِ خٲطرٕ کینٛہہ، میٲنۍ تخلیٖق، میون مقصدِ حیات چھُ کھیتی باڑی۔ کٲشِر پٲٹھۍ گوٚو، داندس چھِ پتہ میون مقصدِ حیات کیٛاہ چھُ، لیکن ییٚمِس حضرت انسانس وننہٕ آیاو، چون مقصد چھُ میانہِ عبادت، رۄب سٕنٛز عبادت تہٕ پننِس پانس احتساب کرُن۔ ماہِ رمضان چھُ اختتام گژھن وول، پننِس پانس احتساب کرُن۔ کیازِ أسۍ چھِ وٕچھان، بوزان چھِ علماء کرامن نِش، جہنمس یُس گۄڈٕنیُک شخص گژھِ، سُہ آسہِ نہٕ بے نمٲز کینٛہہ، سُہ آسہِ نہٕ بدکار کینٛہہ، سُہ آسہِ نہٕ دُہٕلۍ خاو کینٛہہ، سُہ آسہِ نہٕ شرٲبۍ کینٛہہ، بلکہِ چھِ حدیث مبارکٕکۍ الفاظ، یُس گۄڈٕنیُک شخص جہنمس یی ترٛاونہٕ، سُہ آسہِ قاری قرآن۔ امی چھُ اللہ تعالیٰ ہس گژھِ منٛگُن، رۄبا، یتھ جمع گژھنس اندر کر اسہِ اخلاص پٲدٕ۔ اور أسۍ چھِ زانان، یِم ادارٕ چھِ اسہِ تقاضہٕ کران، یِمن ادارن چھِ سادنٕچ ضروٗرت۔ تُہۍ وٕچھِو، گامس اندر چھِ آسان کُنہِ جایہِ مٲنٛزِ راتھ، پتہٕ چھِ مرد مستورات، اختلاط و مرد زن، یہِ چھِ اسلامس مخالفت، شریعتس مخالفت، دینس مخالفت، یُس زوالُک سبب، بے عزتی ہُنٛد سبب، پستی ہُنٛد سبب۔ لیکن اتھ مٲنٛزِ رٲژ ؤنۍتوس، فحش ؤنۍتوس، اتہِ چھُ آسان پتہٕ میٲری کانٛہہ گٮ۪ون وول۔ یہِ گٮ۪ون وول چھُ، أمِس چھُ آسان بچہٕ کوٚٹ تہِ سۭتۍ۔ امہِ پتہٕ چھُ یہِ کٲنٛسہِ مستوراتہِ سۄ دٔج ترٛاوان، أمِس چھُ آسان خاندار سۭتۍ۔ یہِ چھُ خاندارس دپان، عزتُک چھُ مسلہٕ، وقارُک چھُ مسلہٕ۔ أمۍ سُنٛد خاندار چھُ غٲرتُک مظٲہرٕ کران، یہِ چھُ أمِس دپان، کوٗتاہ دِمس؟ یہِ چھُ أمِس ساسہٕ وادٕ رۄپیہِ دِوان۔ بظٲہِر چھُ أمِس باسان، بہٕ چھُس عزت بچاوان۔ لیکن یِم اَسہِ یِم ادارٕ چھِ، یِم تہِ چھِ تقاضہٕ کینٛہہ کران۔ کیازِ قرآن مجید چھُ کران بیان، انما هذه الحیاة الدنیا متاع، یہِ دُنیا چھُنہٕ روزوُن، یہِ دُنیا چھُنہٕ پوشوُن۔ ییٚتہِ چھُ انسان آسان واریاہ رۄپیہِ وول، آسن وول، گاڑِ وول، معموٗلی تکلیف، کِڈنی گژھان خراب، معموٗلی تکلیف، جسمس منٛز خوٗنچہِ سیلہٕ گژھان زیادٕ پہمتھ، ڈاکٹر چھُ دپان یہِ گوٚو کینسر، اور اتھ پٮ۪ٹھ چھِ یہِ دولت آنن فانن خرٕچ گژھان۔ رب العالمین ونان، اے میانہِ بندٕ، یہِ دُنیا نا چھُے روزوُن، یہِ نا چھُے پوشوُن۔ وان الآخرة ہی دار القرار۔ پوشوُن، روزوُن، میٖٹھ، عزتٕچ زندگی، سۄ چھِ آخرتٕچ زندگی۔ اور امی چھُ حدیث مبارک، الکیس من دان نفسہ وعمل لما بعد الموت۔ انسان دپان، ہُہ تہِ میونُے، ہُہ کمپلیکس تہِ میونُے۔ گامس اندر چھُ اکھ انسان آسان، یہِ چھُ بوٚڑ کمپلیکس بناوان، پتہٕ چھُ حکوٗمتی سطحس پٮ۪ٹھ اپروچ کران، حکوٗمتی سطحس پٮ۪ٹھ چھُ اپروچ کران، ہے ؤلِو بِہِو، یتھ ترٲیِو بینک۔ یہِ چھُ فخر زانان پننہِ خٲطرٕ۔ اتھ مقابل چھُ آسان گامس اندر بیاکھ، أمِس چھُ آسان 2 مرلہٕ زٔمیٖن، یہِ تہِ چھُ ڈانٛچہٕ کھڑا کران، پتہٕ چھُ دِوان دعوت، ہے لُکو، مےٚ بنوو لۄکُٹ ڈانٛچہٕ ییٚتھس، ؤلِو ییٚتھس پرنٲوتھوکھ بچہِ قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم۔ بظٲہِر چھُ ہُمِس باسان، ہُمِس دُنیا دارس بہٕ گوس آباد، لیکن آباد چھُ اصل ہُہ غریٖب، یُس اسلامس چھُ سادن، یُس اسلامس چھُ سادن، یُس اسلامس چھُ سادن وول بنان۔ کیازِ أسۍ چھِ زانان، اسہِ فرموو حضرت رسول کریم صلی اللہ علیہ وسلمن، فرمووُکھ، میانیو اُمتیو، پننِس آسنس بٔنِو قدردان، امہِ برونٛہہ کہِ غُربت وٲلۍ نال۔ ییٚتہِ چھُ اِنسان کالہٕ آسان شاہ، صُبحن چھُ آسان بیٚچھِ وول۔ کالہٕ آسان دِنہٕ وول، صُبحن آسان رَٹَن وول۔ کالہٕ آسان بنگلَس منٛز، صُبحن آسان پارِ منٛز۔ یہِ چھُ طاقتہٕ وول رب العالمین۔ رب دَپان، اے میانہِ بندٕ، اتھ دولتس بن قدردان۔ فرمووُکھ، اتھ دولتس بٔنِو قدردان، امہِ برونٛہہ کہِ دولت یی تۄہہِ نِش چھیننہٕ۔ اور فرمووُکھ، وحياتك قبل موتك، پننہِ زندگی بٔنِو قدردان، امہِ برونٛہہ کہِ تُہۍ کٔرِو موتس سۭتۍ ملاقات۔ امی چھُ مشہوٗر، تۄہہِ آسِوٕ بوٗزمُت، کیازِ یہِ چھِ یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن بچن تہِ چھُ اللہ تعالیٰ ہن واریاہ زیادٕ علم آسان عطا کوٚرمُت۔ یا تُہۍ یِم جمع چھِو بجبہارٕ کہِ تحصیٖل کہِ حوالہٕ، یتھ تحصیٖلس اندر چھُ آسان وۄنۍ ہفتہٕ وار کلاس، تُہۍ چھِو ہیوٚچھمُت، ہیوٚچھُن گژھِ، اتھ چھنہٕ عمر، بلکہِ اوس ونان اکہِ دۄہ سجاد احمد ڈار المدنی، دوٚپُن، ییٚمِس بچس بہٕ قرآن اوسُس بوزناوان، سُہ اوس نہٕ زیادٕ عمرِ کینٛہہ، سُہ اوس واریاہ لۄکُٹ۔ دوٚپُن، سُے اوس ونان، سٲنِس خاندانس اندر چھِ اکھ بُڈٕ موج اکھ، یۄس قریب قریب چھِ 72 ؤرِش۔ پتہٕ اوس سُہ ونان، دوٚپُن، تٔمِس تہِ چھُ 23 پارٕ حفظ، بیٚیہِ چھُ قرآن یاد کران۔ وۄنۍ گوٚو، ییٚتہِ چھُ پٔزۍ پٲٹھۍ، أسۍ چھِ دَپان، وۄنۍ چھُنہٕ یاد گژھان۔ اگر نہٕ یاد تہِ گژھِ، وۄنۍ گوٚو، کم از کم صحیح تہِ گژھِ ہیٚچھِنۍ پَرٕنۍ۔ مےٚ چھُ پَنُن بَچہِ، تٔمۍ ووٚن مےٚ اَکہِ دۄہ اوترٕ، TDC کوٚر تٔمۍ پاس۔ دوٚپُن، بہٕ گژھٕ ہا قرآن ہیٚچھنہِ، قرآن پَرنہِ۔ اِنسان سٕنٛز فطرت۔ مےٚ دوٚپُس، ژےٚ چھی 77% مارکس۔ مول، یتھ ونو خود غرضی۔ مےٚ دوٚپ، حالا گژھِ کوچنگ کرِ، فلٲنۍ چیٖز، فستٲنۍ چیٖز۔ دوٚپُن، اکھ چیٖز ونے بہٕ، ہُہ گوٚو مُبارک اگر کانٛہہ ڈاکٹر بنہِ، بٔڑِس عہدس پٮ۪ٹھ آسہِ کانٛہہ، لیکن مٲلِس ماجہِ چھُ یِوان بکار سُے اولاد یُس قرآن پرِ۔ مےٚ تُل ڈیرٕ، بہٕ گوس سۭتۍ، حتیٰ کہِ مےٚ کوٚر أکِس ادارس اندر سُہ درٕج۔ مےٚ چھُ غرض ونُن کہِ کوٗشش چھِ کرٕنۍ۔ ییٚلہِ یہِ بچہِ وۄنۍ قرآن پرِ، وۄنۍ کرٮ۪س مول، دپٮ۪س، گوٚبرا، تلہ میون حق وال نکھٕ، تلہ بہٕ ہسے تہِ مول چھُ، وۄنۍ چھےٚ ذمہٕ دٲری، تلہ مےٚ ہیٚتہِ ہا قرآن پرُن، یہِ کتہِ چھُ ہتہ؟ یہِ گژھِ خۄش قسمتی زانٕنۍ۔ اگر اولاد پرناوِ مٲلِس قرآن، مول دپٮ۪س، گوٚبرا، مےٚ پرناو، مےٚ ہیٚچھناو، یِہوٚے گوٚو مٲلِس ماجہِ سۭتۍ محبت کرُن۔ مٲلِس ماجہِ سۭتۍ محبت گوٚو نہٕ ہُہ، شامن انوس کٹہٕ ماز، پتہٕ انوس سنگتر، یِم گٔے دُنیٲوی مفادات۔ لیکن اصل فٲیدٕ چھُ اگر أمِس مٲلِس دپو، تل نزدیٖک وَل، بہٕ پرناوتھ قرآن، بہٕ ہیٚچھناوتھ قرآن۔ ماجہِ وَنہِ، وَلہٕ أمی جان نزدیٖک پہمتھ، ژےٚ چھے أمۍ شفیق موج۔ پٔزۍ پٲٹھۍ مےٚ کَتہِ گژھِ پگاہ برداش، بہٕ آسہٕ جنتس پکان، ژٕ آسکھ جہنمس پکان۔ بحیثیتِ اولاد، بحیثیتِ مٲلۍ، اَسہِ چھِ یہِ ذمہٕ دٲری، غرض یہِ دُنیا چھُ اَسہِ ترٛاوُن، یہِ چھُ ناپایدار، یہِ چھُنہٕ پوشوُن، بلکہِ چھُ ییٚلہِ ییٚمہِ دُنیا منٛز درٛاو حضرت رسول اکرم صلی اللہ علیہ وسلم، لُکھ مٲنۍتن یا متہٕ مٲنۍتن، اَسہِ چھُ ایمان اَتھ پٮ۪ٹھ۔ 63 ؤری زندگی گُزٲر دُنیاہَس اندر رسول اکرم صلی اللہ علیہ وسلمن۔ اور امہِ پتہٕ ییٚلہِ تکلیف کوٚرُن زیادٕ، تکلیفس گٔے شدت زیادٕ حضرت رسول اکرم صلی اللہ علیہ وسلمس، مسلمان آیہِ خبرِ، ییٚلہِ بوٗزُکھ زیادٕ تکلیف چھُ، تکلیفس چھِ شدت زیادٕ حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ امہِ پتہٕ چھِ یِوان مسلمان خبرِ۔ اکھ مسلمان آو خبرِ، ییٚمِس ناو اوس عبدالرحمن رضی اللہ تعالیٰ عنہ۔ یہِ چھُ مسواک کران کران پکان۔ اتھ مسواکس چھُ مُدٲے گٔنڈِتھ وٕچھان حضرت رسول کریم صلی اللہ علیہ وسلم۔ عائشہ لٔج عرض کرنہِ، مسواک کٔرِو حظ یا رسول اللہ صلی اللہ علیہ وسلم۔ حدیثس اندر چھُ آمُت، کلام کرنٕچ اوس نہٕ طاقت، کلام کرنٕچ ٲس نہٕ سکت، زبٲنہِ مُبارکس، دہنہِ مُبارکس، دہنہِ مُبارکہٕ ونہِ ہنس، کلام کرِ ہن، آ عائشہ، بہٕ کرٕ مسواک۔ عائشہ صدیقہ فرماوان، رسول اللہ صلی اللہ علیہ وسلمو کوٚر پننہِ ذاتِ مبارکس اشارٕ، اے عائشہ، مسواک کرِ محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، مےٚ نیوٗ یہِ مسواک، اتھ کٔرِم زٕ حصہٕ، یُس استعمال شُدٕ اوس، یہِ دیُتُم بٲیِس واپس، یُس استعمال گژھنَے اوس، یہِ دیُتُم پننِس رحمت للعالمین صلی اللہ علیہ وسلمس۔ کٔرِو حظ مسواک۔ فرمووُم، عائشہ، مےٚ چھَنہٕ وٕنکٮ۪ن مسواک ژاپنٕچ سکت، یعنی بہٕ ہٮ۪کہٕ نہٕ وٕنکٮ۪ن مسواک ژٲپِتھ، یہِ مسواک ہیٚکہِ نہٕ قابلِ استعمال گٔژھِتھ میانہِ سۭتۍ۔ یوٗت چھُ جسمِ مبارک کمزور وٕنکٮ۪ن۔ حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ عائشہ فرماوان، مے کوٚر یہِ مسواک قابل استعمال۔ امہِ پتہٕ دیُتُم حضرت پیغمبر کریم صلی اللہ علیہ وسلمس۔ ییٚلہِ مسواک کوٚرُکھ، امہِ پتہٕ اوٚن مےٚ آب، یہِ تھووُم برونٛہہ کن حضرت رسول کریم صلی اللہ علیہ وسلمس۔ فرماوان، امہِ پتہٕ چھُ پنٕنۍ دستہِ مبارک تُلان، اتھ آبس اندر تراوان، پننِس رویہِ مبارکس پھش دِوان۔ حضرت نبی اکرم صلی اللہ علیہ وسلم، يمسح وجهه بالماء ثم يقول: اللهم أعني على ذكرك، اللهم أعني على غمرات الموت وسكرات الموت۔ وفي رواية: لا إله إلا الله، إن للموت سكرات۔ اسہِ تہِ چھُ مَرُن، اسہِ تہِ چھُ دُنیا ترٛاوُن، لیکن قرآن مجید چھُ کران بیان، ییٚمہِ ساتہٕ تُہۍ ییٚمہِ دُنیا نیٖرِو، ولا تموتن إلا وأنتم مسلمون۔ أسۍ گٔژھۍ تَمہِ ساتہٕ بُتھ دِنۍ لایق آسٕنۍ۔ اور رۄب فرماوان، اے میانہِ بندٕ، یہِ ژےٚ نِش یہِ مال متاع چھُ، دولت چھُ، گٲڑۍ چھُ، آسُن چھُ، ٹھاٹھ باٹھ چھُ، رۄب دپان، یہِ گوٚو دُنیا، اتھ چھنہٕ وٲنٛس زیادٕ کینٛہہ۔ ییٚتہِ چھُ کالہٕ انسان گٲڑۍ انان، صُبحن درٛاو ایٚکسچینج، صُبحن درٛاے چویِس بدل، یہِ چھُ گٲڑۍ ایٚکسچینج کران، یہِ چھُ بدل گٲڑۍ انان۔ ییٚتہِ چھُ مول مکان بناوان، نیٚچوٗ ییٚلہِ ہنا بالغ گژھان، آباد آسان، یہِ چھُ نوٚو مکان والان، سیرِ سیرِ چھُس والان، نوٚو چھُ بناوان۔ رۄب ہیٚچھناوان، دپان، یہِ گوٚو دُنیا، دُنیاہس چھَو نہٕ وٲنٛس کینٛہہ، یہِ چھُو نہٕ روزوُن، یہِ چھُو نہٕ پوشوُن۔ رب العالمین فرماوان، اے میانہِ بندٕ، یہِ مےٚ نِش چھُ۔ رۄب فرماوان، یہِ مےٚ نِش چھُ۔ قرآن مجید چھُ کران بیان، خير وأبقى۔ رۄب دپان، اکھ چھُ سُہ بہتر، بیٚیہِ چھُ پوشوُن تہٕ روزوُن۔ امہِ آخرت خٲطرٕ چھُو تۄہہِ آز کینٛژھا دیُن۔ ریاض صٲبن تُلنٲوِو وٕنۍ تُہۍ اتھٕ تھوٚد، دوٚپنو قرآن چھُ پرُن، انشاءاللہ پرو قرآن تہِ۔ لیکن اتھ سۭتۍ سۭتۍ چھُ یِم ادارٕ اسہِ مستحکم بناوٕنۍ، مضبوٗط بناوٕنۍ۔ تُہۍ چھِو وٕچھان، اسہِ چھُ نزدیٖک ییٚتھس اکھ عٲلی شان سکوٗل ریڈینٹ۔ أسۍ چھِنہٕ مخالفت سکوٗلن کران، نعوذ باللہ، لیکن تُہۍ وٕچھِو، یِم سٲنۍ درسگاہ چھِ آسان پتہٕ، اتہِ چھُنہٕ ٹاٹھ تہِ آسان۔ سٲنِس درسگاہس اندر چھنہٕ کُرسی تہِ آسان۔ سٲنِس درسگاہس اندر چھُنہٕ اُستادس کفاف کمجاد یہِ تہِ نہٕ موقعس پٮ۪ٹھ میلان۔ اتھ پٮ۪ٹھ چھُ گامس منٛز اختلاف۔ دپان، نہ حض، اُستادن دِتۍ 2 گنٹہٕ۔ عٲلمن کٔرِو قدر، اُستادن کٔرِو قدر، علمس کٔرِو قدر۔ یہِ قدر ییٚلہِ تُہۍ کٔرِو، تۄہہِ کَرِوٕ قدر پروردگار، تُہۍ گٔژھِو آباد، تۄہہِ کَرِوٕ عبدالآباد رب العالمین، تۄہہِ کَرِوٕ دُنیا تہِ آباد، تۄہہِ کَرِوٕ آخرت تہِ آباد رب العالمین۔ آز چھُو تُہۍ زانان، یَتھ پیٖرٕ وارِ منٛز، یَتھ أسۍ پیٖرٕ وٲر چھِ وَنان، یَتھ پیٖرٕ وارِ اندر چھِ آز عربٕچ سۄ تواریٖخ یِوان دۄہراونہٕ۔ ییٚتہِ تہِ چھُنہٕ وۄنۍ نیٚچوٗ پلزان، ییٚتہِ چھُنہٕ وۄنۍ نیٚچوٗ پس پردٕ وٕچھان، نیٚچوٗ چھُ ماجہِ قتل کران۔ یَتھ پیٖرٕ وارِ منٛز چھُ آز مول ووتمُت توٚتتھس، یہِ چھُ پننہِ کورِ کھش کران۔ اتھ کیٛاہ وجہ چھُ؟ یہِ چھِ دیٖنہٕ نِش دوٗری۔ ییٚلہِ أسۍ دیٖنس نِش دوٗرے، نتیٖجہٕ نیرِ، یِم چیٖز چھِ وٕچھِنۍ۔ تُہۍ وٕچھِو، بستین اندر چھُ آز تہِ یہِ حال۔ شامن ییٚلہِ گژھان، أسۍ چھِ وٕچھان کُنہِ وادِ منٛز کٲنٛسہِ ہُنٛد نیٚچوٗ آسان پیوٚمُت، پتہٕ ییٚلہِ أمِس أہنٛدِ مٲلِس ماجہِ گژھان، چون نیٚچوٗ چھُ لٲز منٛز پیوٚمُت، أمِس مٲلِس ماجہِ کیٛاہ چھُ گژھان؟ اکھ گوٚو حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ، أمۍ کٔر قرآنٕچ تلاوت، أمِس کوٚرُکھ مار پیٖٹ، أمِس کوٚرُکھ زدٕ کوب، أمِس کٔرٕکھ کاروٲیی، یہِ گوٚو بے ہوش، یہِ گوٚو بے ہوش۔ أہنٛدِ ماجہِ گوٚو کُستام آلوس، فرمونس، اے ابوبکر رضی اللہ تعالیٰ عنہ سٕنٛدِ موجہِ، چون نیٚچوٗ چھُ فلٲنۍ جایہِ بے ہوش، ہے سبب وجہ، سُہ اوس ونان قرآن لُکن۔ تِمن اوس انعام و اکرام۔ أکہِ ماجہِ وٕچھِو کیٛاہ چھُ گژھان۔ آز موج یِوان بے عزت کران اولاد سٕنٛدِ دٔسۍ۔ اولاد چھُ چٮ۪وان شراب، اولاد چھُ چٮ۪وان چرس۔ اگر أسۍ یژھان چھِ یِم اولاد بچاوہوکھ، اگر أسۍ یژھان چھِ یتھ معاشرس کرو سُدھار، اگر أسۍ یژھان چھِ اسہِ گوٚژھ امُن میلُن، اگر أسۍ یژھان چھِ اسہِ گوٚژھ رزقٕچ برکت کرُن رب العالمین، نہ چھُ پھٔتلہٕ ضروٗرت، نہ چھُ تٲویٖز ضروٗرت۔ قرآن مجید چھُ، "فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف۔" اگر أسۍ یژھان چھِ اللہ تعالیٰ گوٚژھ سٲنِس زیننس برکت کرُن، تیٚلہِ چھُ یاد تھاوُن، بہٕ کرٕ أتھۍ پٮ۪ٹھ اختتام، تیٚلہِ چھُ یاد تھاوُن، ییٚلہِ مکۃ المکرمہ پٮ۪ٹھ مدینہ آو محمد عربی صلی اللہ علیہ وسلم، یہِ وعظ چھُنہٕ بوزنُے یوت کینٛہہ، اَتھ پٮ۪ٹھ چھُ عمل کرٕنۍ۔ ییٚلہِ مدینہ طیبہ آو حضرت رسول اکرم صلی اللہ علیہ وسلم، اور اَتہِ اوس مدینس اندر اکھ یتیٖم گوٚبُر، أمۍ دوٚپ، بہٕ دِمہٕ پننِس باغس دیوار، بہٕ کرٕ پنُن باغ الگ۔ اور یہِ آو، أمۍ ووٚن پننِس ہمسایس، چون کُل آو مےٚ اتھ دیوارس ٹھٔرۍ، یہِ کُل کرون دوٗر، بہٕ دِمے معاوضہٕ۔ ژٕ وَن، ژےٚ کیٛاہ گژھی؟ ہمساین کوٚر بیک زبان انکار۔ أمۍ یتیٖمن دوٚپ، مےٚ کیٛاہ چھُ پرواے، مےٚ کیٛاہ چھُ پرواے، بہٕ نِمہٕ مسلہٕ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ یتیٖمن اوٚن مسلہٕ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ یِتھ کٔنۍ چھُ مسلہٕ، گژھا گوٚبرا کرُس آلو، یہِ آو اننہٕ، یہِ آو بُلاونہٕ، ہے، ییٚمۍ کوٚرُے أمۍ گوٚبُر ژےٚ یہِ پیشکش، ژےٚ کیٛازِ کٔرٕتھ نہٕ قبوٗل؟ دوٚپُن، بہٕ نہ حظ چھُس یہِ سودا قبوٗل کرنہٕ خٲطرٕ تیار۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، تیٚلہِ کر مےٚ سۭتۍ سودا، تیٚلہِ کر مےٚ سۭتۍ سودا، ژٕ دِ أمِس یہِ کھٔزٕر کُل، بہٕ چھُس یہِ وعدٕ کران، جنتس اندر دِیہِ کُل رب العالمین۔ أمۍ ٹھُکروو یہِ سودا تہِ۔ أمۍ دوٚپ، مےٚ نہ حظ یہِ سودا تہِ قابلِ قبوٗل۔ اَمہِ پتہٕ گٔے مجلس اختتام۔ اَمہِ پتہٕ گٔے مجلس اختتام۔ آز چھُو تۄہہِ تہِ یہِ سودا کرُن۔ مجلس گٔے اختتام۔ أمِس دوریو اکھ مسلمان پتہٕ پتہٕ۔ تِم ٲسۍ خریٖج جنتٕکۍ۔ تِم ٲسۍ خریٖج جنتٕکۍ۔ یہِ دوریو أمِس پتہٕ پتہٕ، ییٚمِس ناو اوس ابو دحدہ رضی اللہ تعالیٰ عنہ۔ أمۍ دوٚپُس، ہے بایا، مےٚ سۭتۍ کرکھٕ سودا؟ دوٚپنَس، کَتھ بُنیادَس پٮ۪ٹھ؟ دوٚپنَس، مدیٖنَس اندر ساروی کھۄتہٕ بوٚڑ باغ مےٚ، یَتھ اندر 600 کھٔزٕر کُلۍ، بیٚیہِ چھُ میوٗٹھ کِہُر اَتھ اندر، بیٚیہِ چھُ مکان تہِ، یہِ سورُے دِمَے ژےٚ بہٕ، ژٕ دِن یہِ کُل مےٚ۔ أمۍ کوٚر یہِ سودا، أمۍ کوٚر یہِ سودا۔ ییٚلہِ یہِ سودا کوٚرُن، اَمہِ پتہٕ گوٚو یتیٖمَس، دوٚپنَس، نیر سا سنبھال ژٕ دیوار۔ اَمہِ پتہٕ ووت در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ اگر حظ بہٕ سُہ سودا کرٕ، مےٚ دی حظ جنتس اندر کھٔزٕر کُل رب العالمین؟ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، ژےٚ کیٛاہ کوٚرُتھ؟ أمۍ ووٚن سورُے یہِ واقعہ، مےٚ حظ کوٚر یِتھ کٔنۍ۔ نبی رحمتن فرمووُس صلی اللہ علیہ وسلمن، اکھ کُل کیٛاہ چھِ کتھٕے، زٕ کُلۍ کیٛاہ چھِ کتھٕے، ترٛےٚ کُلۍ کیٛاہ چھِ کتھٕے، ژےٚ دی جنتس اندر باغن ہٕنٛدۍ باغ رب العالمین۔ اَمہِ پتہٕ درٛاو یہِ مُسلمان۔ اَمہِ پتہٕ درٛاو یہِ مُسلمان۔ ییٚلہِ باغہٕ کِس بٔٹھِس پٮ۪ٹھ ووت، بٔرِس پٮ۪ٹھ ووت، أسۍ چھِ دَپان برکت گٔے، أسۍ اَنو حلوٕ، کِشمِش بٲگراوو، قرآن پَرو نٮ۪برٕ کَنہِ۔ نہ، یِمو چیٖزو سۭتۍ چھَنہٕ برکت۔ وٕچھِو برکت خٲطرٕ کُس نُسخہٕ چھُ، برکت خٲطرٕ کیٛاہ چھُ پانَس سۭتۍ ایپلاے کَرُن، برکت کَمہِ چیٖزٕ سۭتۍ چھِ حٲصِل گژھان۔ یہِ ووت باغہٕ کِس بٔرِس پٮ۪ٹھ۔ اَمہِ پتہٕ کوٚرُن گرٕ واجنہِ آلو، ییٚمِس ناو اوس اُمہِ دحدہ رضی اللہ تعالیٰ عنہا۔ باغہٕ کِس بٔٹھِس پٮ۪ٹھ دِژنَس کرٛٮ۪کھ، اے اُمہِ دحدہ رضی اللہ تعالیٰ عنہا، مےٚ کوٚر سودا، مےٚ کوٚر سودا۔ اور سورُے واقعہ کوٚرُن پیش۔ اَمہِ پتہٕ دوٚپُس خاندارنہِ، دوٚپنَس، مُبارک بٲدی چھے یَتھ سوداہَس پٮ۪ٹھ۔ آز چھُے واقعی توٚگمُت سودا کَرُن۔ اور أمۍ ماجہِ کوٚڑ پنُن عیال نٮ۪بر۔ پنُن عیال کوٚڑُن نٮ۪بر، یِمن کٔرٕن جامہٕ تلٲشی۔ یہِ نہ گوٚبرو، ییٚمہِ باغُک کھٔزٕر آسِوٕ چندس، ٲسس منٛز ترٲونکھ أنٛگٕج، کھٔزٕر کٔڑنکھ نٮ۪بر۔ دوٚپنکھ، کیازِ؟ اَسہِ دی جنتس اندر باغن ہٕنٛدۍ باغ رب العالمین۔ اَسہِ تہِ چھُنہ جنت ضروٗرت۔ روزٕ کیازِ تھاوان أسۍ؟ جنت خٲطرٕ۔ نماز کمہِ خٲطرٕ پران؟ جنت خٲطرٕ۔ قرآن کمہِ خٲطرٕ پران؟ جنت خٲطرٕ۔ آز چھُ اُرن حال کٮ۪ن مُسلمانن جنتُک سودا کرُن انشاءاللہ۔ اور اتھ زمرس اندر چھُس بہٕ گُزٲرِش کران، بہٕ پرٕ کینٛہہ ناو، تُہۍ کٔرۍزیو نہٕ پنُن پان تنگ پیش کینٛہہ۔ اگر تۄہہِ اسہِ خلاف ونُن تہِ آسِوٕ کینٛہہ، اللہ بچٲیِن، اگر مولوی صٲبن وۄہ ووٹ تہِ آسِوٕ کڑٕنۍ، پتہٕ کٔرۍزیو غٲرِ رمضان، غٲرِ رمضان کٔرۍزیو، بیٚیہِ کٔرۍزیو گرِ۔ بہٕ تُلن گۄڈٕنیتھ یتھ مجلس اندر تھوٚد فیاض احمد صوفی صٲب۔ الحمدللہ، الحمدللہ، تُہۍ چھِو شاید اعتکافس تہِ۔ اچھا، تُہۍ چھِو صدر محترم تہِ۔ فیاض صٲب، اَسہِ چھِ ادارس ضروٗرت، کر حظ پیش، وَن حظ کوتاہ دِکھ انشاءاللہ۔ 5000، الحمدللہ، 5000، الحمدللہ۔ بہٕ چھُس وۄنۍ ژھانڈان، سجاد احمد صوفی صٲب چھُس وۄنۍ ژھانڈان۔ مےٚ چھُ تھوڑا أچھن لایٹ کم پہمتھ۔ الحمدللہ، گوٚو کھڑا۔ ؤنِو میون جگر کوتاہ دِیِو؟ 5000 ہا؟ کم ما چھُ؟ چلو، اللہ تعالیٰ کٔرِنو برکت۔ اَمہِ پتہٕ چھُ شوکت احمد ڈار صٲب مجلس اندر موجود۔ گژھ شوکت صٲب کھڑا، گژھ شوکت صٲب کھڑا۔ شوکت صٲب چھا ییٚتھۍ؟ الحمدللہ، دپان 50,000۔ الحمدللہ۔ شبیر احمد صوفی صٲب چھُ مجلس اندر۔ ہاں؟ شبیر احمد صوفی صٲب۔ اچھا، شبیر احمد تانترٕ کتہِ چھِ؟ ہارون صٲب کتہِ؟ یِن ژھٮ۪پ دِیِو، ییٚتہِ اگر کھٔٹِتھ بِہِو، تتہِ ما چلہِ؟ ہارون صٲب چھا ییٚتہِ؟ محمد اسماعیل صٲب چھا؟ اسماعیل صٲب، کوتاہ حظ؟ اگر دۄشوے اتھٕ تُلہکھ تھوٚد، تِم گٔیے 10۔ اَدٕ حظ، چلو، چلو، جزاک اللہ۔ گُل محمد صٲب، گُل محمد صٲب چھُ کتہِ تھَس تام؟ تِم چھِنہٕ حظ؟ محمد شفیع صٲب چھُ کتہِ تام؟ جاوید صٲب، جاوید احمد ڈار صٲب۔ ہو کیٛاہ گوٚو کھڑا؟ دۄشوے اتھٕ تُل تھوٚد، دۄشوے اتھٕ۔ دۄشوے حظ کِنہٕ اَکُے؟ اچھا، اکھ اکھ، 5000۔ رمیٖز عبداللہ، رمیٖز عبداللہ، رُت ناو۔ یہِ دی 10000 انشاءاللہ۔ کتہِ چھُ رمیٖز صٲب؟ اچھا، تیٚلہِ دی 10000 انشاءاللہ۔ مدثر احمد ڈار صٲب، مدثر احمد ڈار صٲب، کتہِ حظ چھِ؟ کوتاہ ووٚنُن؟ مےٚ باسان 10000 دی انشاءاللہ۔ پانٛژے، اچھا، تُل حظ، اَدٕ حظ پانٛژے۔ سرتاج صٲب صوفی، سرتاج صٲب صوفی۔ 50000۔ کوٗتاہ دیُتُن؟ 50000۔ مشتاق صٲب اوس نا وٕنۍ وَنان، بِلڈِنٛگ چھِ بَناوٕنۍ۔ یہِ ما بَنہِ 5000 سۭتۍ؟ یِمو تُہۍ کٔرِو اَکھ چیٖز، تُہۍ کٔرِو یِمَن یہِ حظ یہِ دُعا انشاءاللہ۔ یہِ چھُ شاہ نواز احمد صوفی۔ شاہ نواز صٲب، کَتہِ تھَس چھُ کھڑا؟ گوٚو حظ کھڑا؟ شاہ نواز صٲب گوٚوا کھڑا؟ گوٚوا؟ کوتاہ ووٚنُن؟ 10؟ 10۔ وٕچھ حظ، أمۍ کٔرۍ دۄشوے اَتھٕ کھڑا۔ یہِ گوٚو سرنڈر کرُن۔ اللہ تعالیٰ کرٮ۪س پننِس رحمتس امیدوار انشاءاللہ۔ یہِ چھُ یہِ حظ یہِ نصیر احمد بٹنگو بُلاکی صٲب۔ کتہِ حظ چھُ؟ 50000 کِنہٕ لچھ؟ 50 یا کِنہٕ لچھ؟ 50۔ کتہِ چھُ نصیر صٲب، کتہِ؟ تَلہٕ حظ لگے یِکُن پہمتھ، ہایکھ پنُن روے۔ تَلہٕ حظ تھوٚد وۄتھکھ یِکُن لگے۔ ییٚتہِ چھُ ریاض صٲب تہِ، اللہ تعالیٰ سا۔ اگر نہٕ میون پاسہٕ لحاظ گژھِ، ریاض صٲبُن گژھِ نا۔ وۄنۍ یِکُن پہمتھ لگے۔ 50 یا؟ اچھا، تُل، دَپان حظ 50 دِم۔ وَلہٕ حظ، نہ حظ، پَتہٕ گژھوس نا بیٚیہِ۔ طارق احمد ڈار بٹنگو۔ طارق صٲب کَتہِ پٮ۪ٹھ چھُ؟ 50؟ اچھا، 5000، الحمدللہ۔ یہِ گوٚو، یِم ٲسۍ ناو حظ۔ وۄنۍ ؤنۍ تو مےٚ اَکھ چیٖز۔ تَلہٕ حظ، وۄنۍ گوٚو غٲرت۔ وۄنۍ گوٚو غٲرت۔ تَلہٕ حظ، بہٕ وٕچھٕ وۄنۍ پانَے، ؤتھِو پانَے۔ تَلہٕ حظ، کٔرِو بسم اللہ۔ کانٛہہ دَپہِ بہٕ لیکھٕ 5000، کانٛہہ لیکھٕ بہٕ۔ تَلہٕ حظ، کٔرِو وۄنۍ۔ أسۍ کُس حظ؟ الحمدللہ، وٕچھ حظ، یہِ گوٚو غٲرت۔ ہا؟ 5000۔ ناو ؤنِو لگے۔ طارق۔ طارق احمد ڈار۔ ہو کیٛاہ تُل بیٚیہِ صاحبن، ہو کیٛاہ تُل، ؤتھِو تُہۍ، ناو ؤنِو حظ۔ ہا؟ بشیر احمد اِتو۔ اکھ چیٖز وَنو بہٕ، سارنٕے چھُ اَسہِ سادُن۔ تُہۍ مہٕ وٕچھِو صرف یِہنٛدٮ۪ن اَتھن، پنٕنۍ اَتھٕ تہِ تُلِو آز تھوٚد، اَسہِ چھو ضروٗرت۔ آز گژھِ نو اَسہِ واریاہ پونٛسہٕ سَمٕنۍ۔ تَلہٕ حظ بیٚیہِ کٔرِو، اختیار چھُ قریٖب حظ۔ اللہ تعالیٰ کرِ اَسہِ دُنیٲوی خوشی وٕنۍ عطا انشاءاللہ۔ اُخروی معاملس اندر دی پنُن ملاقات رۄب انشاءاللہ۔ شاباش، کٔرِو بسم اللہ۔ 2000 رۄپیہِ۔ 2000 رۄپیہِ، الحمدللہ۔ الحمدللہ، ناو ؤنِو حظ۔ مختار۔ مختار صٲب چھُ کَتہِ تھَس تام؟ مختار صٲب دِیا 3500۔ کم ما چھُ؟ میون جگر، 5000 چھُ ییٚتہِ شوٗبان۔ یہِ 3500 چھُ کھوٚٹ اَسہِ باسان۔ تُل حظ، لیکھُس حظ 5000۔ مختار صٲبن تہِ دِتۍ 5000۔ تَلہٕ حظ بیٚیہِ وٕچھو کیٛاہ تُل ہُمۍ صاحبن۔ کوٗتاہ حظ؟ 5000۔ پرواے چھُنہٕ کینٛہہ، اَسہِ دیُتوٕ نہٕ تۄہہِ اختیار تہِ۔ اختیار کرنہٕ پتہٕ چھُ آسان 10-15 منٹ، کیٛاہ حظ یہِ آسان 10-15 منٹ بریک، 10-15 منٹ۔ یہِ حظ یہِ دِمہو تۄہہِ بریک انشاءاللہ۔ وۄنۍ گوٚو سادُن چھُ ضروٗری، کیٛازِ اَسہِ چھُ سُہ کمپلیکس بناوُن ییٚتہِ تُہۍ قرآن ہیٚچھو انشاءاللہ۔ ناو کیٛاہ حظ یِمن؟ تَلہٕ حظ مےٚ اعجاز احمد، اعجاز احمد بٹ۔ اعجاز کوٗتاہ حظ؟ 2000۔ 2000 رۄپیہِ، الحمدللہ۔ تُہۍ دِیِو دٔچھُن کھووُر نظر، تُہۍ وٕچھِو یِم آسن وٲلۍ چھِ، دَپَس، "ہیو، وَلہٕ کر جنتُک سودا، وۄتھ تھوٚد، وۄتھ تھوٚد۔" تُلُن حظ، نہ حظ، کرُن اَمہِ خٲطرٕ تیار۔ شاباش۔ شبیر صٲب صوفی آمٕتۍ۔ شبیر صٲب صوفی آو، الحمدللہ۔ کوٗتاہ حظ؟ 2000۔ مختار احمد۔ حاجی عبدالحمید ڈار۔ حاجی عبدال کوٗتاہ دیُتُن؟ 10000۔ حاجی عبدالحمید ڈار صٲب دَپان 10000۔ الحمدللہ، الحمدللہ، رۄب کٔرِنی پننہِ دربار قبوٗل، رۄب کٔرِن تُہُنٛد صیام قبوٗل، رۄب کٔرِن تُہُنٛد قیام قبوٗل، یور یُن کٔرِن قبوٗل رب العالمین۔ وۄنۍ گوٚو ییٚمہِ سۭتۍ چلہِ نہٕ کینٛہہ۔ مشتاق صٲب چھُ دَپان ترٛےٚ پور چھِ بناوٕنۍ، اگر نہٕ ترٛٮ۪نوَے پور یی ہن، اکھ زٕ پور گٔژھۍ یِنۍ۔ مشتاق احمد ڈار۔ کوٗتاہ؟ 5000۔ نہ حظ، اللہ تعالیٰ ہن تۄہہِ یٲری چھو کٔرمٕژ۔ نہ حظ، یِمن 5000 ہُرٲیِو بیٛاکھ صِفر۔ نہ حظ، نفر پانٛژھ 10 گٔژھِو کھڑا۔ اہن حظ، یہِ کُس بوٚڑ مسلہٕ چھُ؟ یہِ کُس بوٚڑ مسلہٕ چھُ؟ الحمدللہ۔ کوٗتاہ حظ؟ 5000۔ الحمدللہ۔ چلو، رۄب کٔرِنۍ برکت۔ وسیم احمد صوفی۔ عادل احمد ڈار صٲب، کوٗتاہ؟ 5000 ہا کِنہٕ 10,000؟ 5000، الحمدللہ، الحمدللہ۔ اوترٕ ییٚلہِ گورنمنٹن ٹیکس ہیوٚتوٕ، زن اوسوٕ نہٕ پِش تہِ پیٚٹھۍ پکان۔ یِم حظ مُلٲزِم ٲسۍ۔ عبدالمجید صٲب آو، کوٗتاہ؟ 5000، الحمدللہ، الحمدللہ، رۄب کٔرِنو قبوٗل، رۄب کٔرِنو قبوٗل، رۄب کٔرِن تُہُنٛد حاجات روا، رۄب العالمین کٔرِنو پننِس خیر و برکتس اُمیدوار۔ بیٚیہِ کُس صاحب؟ بیٚیہِ کُس صاحب؟ شاباش۔ رۄب کٔرِنو رحم و کرم، رٲچھ کٔرِنو رۄب العالمین۔ امتیاز احمد ڈار صٲب، کوٗتاہ لیکھو؟ 2000 حظ، 5000، الحمدللہ۔ ییٚتہِ چھِ سٲری اکھ اکھ تُلان تھوٚد۔ کانٛہہ کانٛہہ چھُ دۄشوَے تہِ تُلان، دۄشوَے گوٚو سرنڈر۔ یعنی رۄب العالمین سٕنٛدِس دربارس اندر یہِ گٔے تھایہِ خٲرٕچ اُمید انشاءاللہ۔ أکِس وٲلِس تہِ تھایہِ چھُ اُمید تھاوٕنۍ انشاءاللہ۔ شاباش لگے۔ یِم پٔتۍ کِنۍ چھِ، یِم چھِنہٕ اَسہِ أتھۍ یِوان کینٛہہ۔ نہ حظ، اَسہِ زن روٗزِو کھٔٹِتھ۔ وۄنۍ گوٚو تُہنٛدِ دربار چھُو کھڑا گژھُن۔ ارشد احمد ڈار۔ ارشد احمد ڈار صٲب، کوٗتاہ؟ 5000۔ 5000 رۄپیہِ، الحمدللہ، الحمدللہ۔ ارشد احمد ڈار صٲب، 5000 رۄپیہِ۔ وٕچھ حظ، اختیار تھوٚوُ تۄہہِ اَسہِ برونٛہہ کَنہِ۔ تُہۍ کٔرِو اختیار تہِ انشاءاللہ۔ وۄنۍ گوٚو اَسہِ دِیِو لِسٹ لیکھنہٕ، لِسٹ دِیِو اَسہِ لیکھنہٕ۔ لِسٹ کَرو نہٕ أسۍ بنٛد کینٛہہ۔ أسۍ نہ حظ چھِو تۄہہِ اَمہِ موٗجوٗب پونٛسہٕ ہٮ۪وان، أسۍ کَرناوو تۄہہِ اختیار۔ نہ، نہ، اَمہِ موٗجوٗب نہٕ کینٛہہ۔ اَسہِ چھِ یہِ ضروٗرت۔ ادارٕ چھُ بناوُن۔ وٕچھِو، نٔو فوج چھو تیار گژھان۔ یِم چھِو قرآن زانان۔ ارشد احمد صوفی۔ ارشد احمد صوفی صٲب، کوتاہ؟ 5000۔ 5000 رۄپیہِ، الحمدللہ، الحمدللہ، رۄب کٔرِنو پننہِ دربار قبوٗل۔ الحمدللہ۔ ہۄتھ پٔتمِس سیکٹرس اندر چھُنہٕ زن اتھے کانٛہہ تُلان تھوٚد۔ یِم ما کلہٕ بۄن کُن ژھٕنِتھ۔ محمد الیاس صوفی۔ محمد الیاس صوفی صٲب کوٗتاہ دِیہِ انشاءاللہ؟ کوٗتاہ؟ 5000۔ 5000۔ الحمدللہ، الحمدللہ۔ شاباش لگے۔ خواتین اگر آ، خواتیٖنن تہِ چھِ میٲنۍ گُزٲرِش، ماجن، بیٚنٮ۪ن، کورٮ۪ن، یِہوٚے چھُو پٔزۍ پٲٹھۍ۔ یاد تھٲیِو سُہ دۄہ، یاد تھٲیِو سُہ ساتھ، یاد کٔرِو سُہ وقت ییٚلہِ نہٕ کانٛہہ یی کٲنٛسہِ بکار۔ اس لیے چھُس بہٕ ماجن، بیٚنٮ۪ن، کورٮ۪ن تہِ گُزٲرِش کران، تتہِ تہِ گژھن کانٛہہ کھڑا، سُہ لیکھِ لسٹ اور امہِ پتہٕ آسہِ عام چندٕ انشاءاللہ۔ چندٕ تہِ کرو أسۍ، تۄہہِ آسِوٕ پتہ، چندٕ تہِ کرو أسۍ۔ شبیر احمد لون لیکھ، شبیر احمد۔ شبیر احمد؟ لون۔ لون ہا کِنہٕ صوفی؟ شبیر احمد لون 5000۔ شبیر احمد لون، ویسے بہٕ چھُس محمد الطاف لون، ژٕ گوٚژھکھ زیادَے پہمتھ دیُن۔ غلام نبی صوفی صٲب 2000۔ ییٚتہِ چھِ ڈار تہٕ صوفی ہوت، بیٚیہِ چھَنہ کانٛہہ کرٛام وولا، بیٚیہِ چھُنہ کانٛہہ۔ شبیر احمد لون۔ یِم چھا زٕے؟ غلام نبی لیکھِو 2000، غلام نبی۔ بیٚیہِ چھُنہٕ حظ کٕہٕنۍ؟ غلام نبی۔ اللہ تعالیٰ ہن چھو یٲری کٔرمٕژ۔ وٕچھِو، بچس چھُ آسان سکوٗلس منٛز ایڈمِشن کرُن، وٕچھ کتھ کٔنۍ چھُ ہشاش بشاش گژھان، پتہٕ کوٗتاہ چھُو خرچاوان۔ آز چھُو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ وٕچھِو، افطاری ہُنٛد وقت چھُ قریب، الحمدللہ۔ منٹ 5 کِنہٕ 6 چھِ افطارس۔ کیازِ حدیث مبارکس اندر چھُ آمُت، روزدارس چھِ زٕ خوشی۔ اکھ خوشی چھِ أمِس حٲصِل گژھان افطار وِزِ، یۄس تۄہہِ وٕنۍ گژھِوٕ انشاءاللہ۔ اسہِ کرِ رب العالمین امن عطا، سکوٗن عطا، عزت عطا، عافیت عطا۔ اسہِ کرِ رب العالمین مغفرتس امیدوار۔ رب العالمین کرِ سون رمضان قبوٗل۔ بہٕ چھُس گُزٲرِش کران پٔتمٮ۪ن صاحبن، یِمو منٛز چھُنہٕ شاید کٕہٕنۍ وۄتھان تھوٚد۔ طفیل احمد ڈار 2000۔ طفیل احمد ڈار صٲب، مےٚ باسان فیاض صٲب پھیرِ صف پتہٕ صفہٕ، کیازِ یِمن چھُ ییٚمِس نہٕ طاقت آسہِ، سُہ دِیہِ یِتھ پٲٹھۍ۔ آ، ییٚمِس نہٕ طاقت آسہِ، نہ حظ، طاقت نہ آسُن گوٚو چندس چھُ اتھٕ ترٛاوُن۔ تُہۍ چھِو نا ہمساے ییٚتھٕے؟ تُہۍ ما چھِو، ہاں؟ محمد الطاف صوفی۔ کوٗتاہ حظ؟ 2000، 2000۔ نہ، مےٚ باسان تُہۍ رٔٹوٕ یِہے رگ ہِش وۄنۍ 2000۔ اچھا، اچھا، اچھا۔ دَپان فیاض صٲب، 2000 گوٚو ٹھیٖک حظ۔ نہ، تُہۍ مہٕ کٔرِو، ہُمۍ گوٚو 2000۔ تُہۍ کٔرِو اَتھ اندر سبقت نِنٕچ کوٗشِش، سبقت نِنٕچ کوٗشِش۔ شاباش۔ اللہ تعالیٰ کٔرِو رحم و کرم۔ وٕچھِو، وقت چھُ تیزی سان گُزران۔ رِزَلٹ تہِ چھُ، یہِ کَرو پَتہٕ افطار پَتہٕ اِنشاءاللہ۔ الحمدللہ۔ وٕچھ حظ، ییٚمۍ دِتۍ نقدٕے 5000۔ یُس لیکھنایہِ، سُہ تہِ نہ حظ ترٛاوون أسۍ، سُہ تہِ ترٛاوون أسۍ۔ یہِ حظ یہِ بیٚیہِ دیُت کٔمۍ تام صاحبن، یِمو تہِ چھِ دِتمٕتۍ 2000۔ رب العالمین کٔرِن پننہِ دربارٕکۍ نذران قبوٗل۔ وۄنۍ چھُس بہٕ کٲنٛسہِ صاحبس گُزٲرِش کران، سُہ پھٲلایہِ پنُن دامنہٕ۔ تُہۍ بِہِو صفن منٛز، بِہِو تُہۍ صفن منٛز۔ وۄنۍ ہٮ۪مو أسۍ تۄہہِ کمٕے کمٕے۔ وۄنۍ چھُ تۄہہِ کمٕے کمٕے دیُن۔ کِراے تھٲیزیو نہٕ چندس کینٛہہ، تُہۍ چھِو نا نزدیٖک۔ جاوید صٲب آو کتہِ تام؟ 10,000۔ جاوید صٲب دپان 10,000۔ جاوید احمد شالا۔ 5,000 ہا؟ تَلہ حظ 5,000۔ الحمدللہ۔ 5,000۔ محمد سلطان۔ محمد سلطان صٲب کوٗتاہ؟ محمد سلطان۔ محمد سلطان۔ نہ حظ، ناو وٕچھ رُت کیٛاہ چھُ یہِ۔ بیٚیہِ چھُ یہِ گوٚو زِندٕ سلطان۔ یہِ گوٚو زِندٕ سلطان۔ ژٕ گژھکھ واریاہ دیُن انشاءاللہ۔ کوتاہ دِیہِ یہِ؟ 5,000 رۄپیہِ، الحمدللہ۔ محمد سلطان صٲبن 5,000، الحمدللہ۔ کانٛہہ محترم وۄتھِ، یِمن صفن پھِرِو تُہۍ اَکہِ اَکہِ، کیٛازِ یِم تہِ گژھن رحمتس اُمیدوار۔ کانٛہہ دی 100، کانٛہہ دی 50، کانٛہہ دی 200، کانٛہہ دی 500، کانٛہہ دی 400، کانٛہہ دی 1000۔ مےٚ باسان فیاض صٲبٕے چھُ اَمہِ خٲطرٕ موزوٗن۔ فیاض صٲب، پھیر حظ بسم اللہ کٔرِتھ، پھیر حظ لگے ژٕ تہِ، ترٛاو حظ پَنُن، پھٲلاو حظ پَنُن دامنہٕ۔ ترٛٲیِو تُہۍ سٲری چندس اَتھٕ۔ افطاری ہُنٛد وقت چھُ قریب، قریب چھُ پَنُن افطاری ہُنٛد وقت۔ ترٛٲیِو تُہۍ چندس سٲری اَتھٕ۔ ترٛٲیِو لگے چندس اَتھٕ۔ خلیل محمد صوفی۔ خلیل محمد صوفی صٲب، أمۍ دیُت 1000 رۄپیہِ۔ پروردگار کٔرِنَس پننہِ دربار قبوٗل۔ رب کٔرِن أمۍ سٕنٛدۍ حاجات روا۔ رب کٔرِن أمۍ سُنٛد مُشکِل حل۔ رب کٔرِن أہنٛدٮ۪ن حالن پٮ۪ٹھ رحم۔ رب کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم۔ تُہۍ سٲری ترٛٲیِو پننٮ۪ن چندن اَتھٕ۔ ترٛٲیِو پننٮ۪ن چندن اَتھٕ۔ رب کٔرِو برکت۔ رب نوازِوٕ عزت سۭتۍ۔ رب کٔرِو خۄشحال تہٕ میٖٹھۍ زندگی عطا۔ عزت تہٕ زندگی عطا۔ رحم و کرم کٔرِو۔ ماہِ رمضان کٔرِو قبوٗل۔ صیام کٔرِو قبوٗل۔ تلاوت کٔرِو قبوٗل۔ رحم کٔرِو، رٲچھ کٔرِو۔ رب العالمینس منٛگو، اے سانہِ رب، ییٚمِس مول موج گُزریومُت، ربا مٲلِس ماجہِ کر مغفرت، باین کر مغفرت، ربا اَسہِ زِندن کر ہدایت، ربا اَسہِ دِ قرآن پرنُک توفیق، اَسہِ دِ یِمن ادارن سادنُک توفیق، رب العالمین۔ ہاے؟ سرتاج احمد صوفی ہا؟ 1000 رۄپیہِ۔ الحمدللہ، یہِ حظ تھٲے لیکھِتھ۔ سرتاج احمد صوفی صٲب، اَسہِ چھُ پتہٕ انعام تہِ بٲگراوُن۔ یہِ بٲگراوو انشاءاللہ افطاری پتہٕ انشاءاللہ۔ یہِ بٲگراوو أسۍ افطاری پتہٕ انشاءاللہ۔ تُہۍ سٲری، سٲری، آز چھُنہٕ کمزور چھُنہٕ لاگُن کینٛہہ۔ عیٖد چھِ نزدیٖک انشاءاللہ۔ تُہۍ چھو پاے، یُس یہِ بخیٖل چھُنہ بخیٖل، قیامت ییٚلہِ بپا سپدِ، مالس متعلقٕے یوت چھُ دۄیہِ لٹہِ سوال۔ اکھ گوٚو رۄب دپہِ، وۄنۍ کتہِ زیوٗنُتھ؟ اگر یِژٕے ہن آسہِ ہا تہٕ سہلٕے اوس۔ یُتُے یوت چھُو نہٕ باخۄدا تۄہہِ سوال۔ امہِ پتہٕ آسِوٕ مالس متعلق دوٚیِم سوال، پتہٕ وَن خرچووُتھ کتہِ؟ زیوٗنُتھ کتہِ؟ خرچووُتھ کتہِ؟ مالٕے یوت چھُ سُہ چیٖز، یتھ متعلق زٕ سوال، دۄیہِ لٹہِ سوال گژھِ۔ بخیٖل چھُ دُنیاہس اندر بخیٖلی ہٕنٛز زندگی گُزاران، شِکست لد زندگی گُزاران، دپان ماز پاو انان، یٔڈ چھم ڈالان۔ نہ، گُلزار احمد صوفی، ذوالفقار احمد صوفی، یہِ بخیٖل دپان نہ عیالس کھیاوان، نہ پانس کھیاوان، نہ ادارن سادان، بخیٖلی کران۔ لیکن ییٚلہِ قیامت بپا سپدِ، تتہِ چھُس امیٖرانہٕ جواب دیُن، تتہِ چلٮ۪س نہٕ، تتہِ ترٛایس نہٕ پروردگار۔ اس لیے کٔرِو دِنٕچ کوٗشِش، خرچٲیِو رۄب سٕنٛدِ رضا خٲطرٕ۔ رب العالمین کرِ تُہُنٛد دُنیا آباد، رۄب کرِوٕ آخرت آباد، رۄب کرِوٕ یٲری، رۄب کاسِوٕ غم تہٕ پریشٲنی۔ رب العالمینس منٛگو، رۄب سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن موتاہن کر مغفرت۔ یہِ چھُ پوٚز، ییٚلہِ محترم ریاض صٲب چھُ آسان، یہِ چھُ مےٚ واریاہ عمرِ لۄکُٹ، لیکن شفیق، مےٚ چھُ رۄب سٕنٛدِ عظمتُک قسم، کیٛازِ حدیث مبارکس اندر چھُ آمُت، ییٚلہِ کٲنٛسہِ ہُنٛد محبت آسِوٕ، تٔمِس ٲسۍزیو ونان، رۄب چھُم گواہ، مےٚ نَے یِہُنٛد محبت، یِمن علماء کرامن ہُنٛد، اگر یِم عمرِ لۄکٕٹۍ تہِ چھِ آسان، رب العالمینس منٛگو۔ پٔزۍ پٲٹھۍ چھُ ریاض صٲب ییٚتہِ تھَس ژھوڑ، ییٚمہِ ساتہٕ ژھوڑ، یہِ چھُ ہر وقتہٕ یِوان عرشہِ والہِ آغہٕ۔ أمِس چھُ بیمہٕ صٲب تہِ گُزریومُت۔ رب العالمین اَتھ خاندانس اندر یِم گُزریمٕتۍ رۄبا، وٕنکٮ۪ن چھُ رُت وقت، عظیٖم وقت۔ رۄبا تِمن کر مغفرت، رۄبا لرِ لرِ کرُکھ جنت نصیٖب سانٮ۪ن موتاہن سان، ییٚمہِ گامہٕ کٮ۪ن موتاہن سان۔ رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رۄبا سون صیام کر قبوٗل، رۄبا سون قیام کر قبوٗل۔ رب العالمین شب تہِ چھِ کران، پروردگارا، تمہِ آیہِ چھُنہٕ تگان، لیکن ژٕ چھُکھ رحیٖم پروردگار۔ رۄبا سٲنۍ یِم شب کرٕنۍ کر قبوٗل۔ رب العالمین اَسہِ کر پننِس مغفرتس اُمیدوار، پننِس رحم و کرمس اُمیدوار۔ افطار ووت شاید انشاءاللہ، أسۍ کرو افطار۔ افطار پتہٕ آسن ییٚتہِ اَسہِ انعام بٲگراوٕنۍ انشاءاللہ۔ انعام تہِ کٔرِو حٲصِل، یِمن بچن گژھِ حوصلہٕ افزٲیی انشاءاللہ۔